بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ پالک تہٕ کۄکُر، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کَرٕ، تہٕ کَرو أزیُک ویٖڈیو سٹارٹ۔ ریسِپی بَناونہٕ خٲطرٕ نی اَسہِ ییٚتٮ۪ن پالک۔ اَتھ دِمو أسۍ ییٚتٮ۪ن گۄڈٕنٮ۪تھ اَصٕل پٲٹھۍ پھٕکَر۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، پالکہِ لوٚگ ییٚتٮ۪ن اَصٕل پٲٹھۍ پھٕکَر۔ اَمہِ پَتہٕ چھَلو وۄنۍ أسۍ یہِ ہٕنٛدرِ آبہٕ اَکہِ دۄیہِ لَٹہِ اَصٕل پٲٹھۍ۔ وۄنۍ کَڑو أسۍ یہِ آب اَتھ سورُے نٮ۪بَر، تھاوو أکِس پلیٹَس منٛز۔ یَپٲرۍ نِمو وۄنۍ أسۍ بیٚیہِ کَڑٲے، اَتھ منٛز نِمو أسۍ آب، اَتھ منٛز ترٛاوو وۄنۍ أسۍ نُن چمچہٕ اَکھ، بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز لیٚدرِ چمچہٕ اَکھ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز کۄکُر، یُس اَسہِ گۄڈٕنٮ۪تھٕے صاف کٔرِتھ اوس تھوٚمُت۔ وۄنۍ دِمو أسۍ اَتھ اَصٕل پٲٹھۍ پھٕکَر۔ پٮ۪ٹھٕ تھاوو أسۍ لِڈ لگ بگ 10 مِنٹَن، ییٖتِس کالَس اَتھ اَصٕل پٲٹھۍ پھٕکَر لَگہِ۔ 10 مِنٹہِ بعد تُلو وۄنۍ أسۍ ییٚتٮ۪ن لِڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ چھُ اَصٕل پٲٹھۍ پھٕکَر لوٚگمُت۔ اَمہِ پَتہٕ والو وۄنۍ أسۍ یہِ بۄن۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھ بیٚیہِ بانہٕ اَکھ، اَتھ منٛز ترٛاوو وۄنۍ أسۍ تیٖل۔ ییٚتٮ۪ن چھُ اَسہِ سٮ۪ٹھاہ تیٖل نیُن۔ تیٖل یُتھُے گرم گژھِ، اَتھ منٛز کَرو وۄنۍ أسۍ یہِ کۄکُر فرٛاے، یَتھ أسۍ پھٕکَر تھٲوِتھ اوس تھوٚمُت۔ کۄکُر چھُ ییٚتٮ۪ن اَکہِ سایڈٕ فرٛاے گوٚمُت، وۄنۍ کَرو أسۍ یہِ بیٚیہِ سایڈٕ تہِ یِتھَے پٲٹھۍ فرٛاے۔ کۄکُر یُتھُے فرٛاے گژھِ اَصٕل پٲٹھۍ، اَمہِ پَتہٕ کَڑو وۄنۍ أسۍ یہِ أکِس پلیٹَس منٛز نٮ۪بَر۔ وۄنۍ تھاوو أسۍ اَتھ بانَس منٛز تیٖل 1 کَپ۔ أتھۍ تِلَس منٛز ترٛاوو وۄنۍ أسۍ گَنٛڈٕ، یَتھ أسۍ گۄڈٕنٮ۪تھٕے نیُک نیُک کٔرِتھ اوس تھوٚمُت۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز رُہُن۔ گَنٛڈٕ تہٕ رُہُن چھُ ییٚتٮ۪ن اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرُن۔ یُتھُے گَنٛڈٕ تہٕ رُہُن فرٛاے گژھِ، اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز پالک۔ پالک تہِ کَرو وۄنۍ أسۍ ییٚتٮ۪ن فرٛاے۔ پالک چھَنہٕ اَسہِ زیادٕ فرٛاے کَرُن کینٛہہ، یہِ کَرو أسۍ ییٚتٮ۪ن ہلکہٕ فرٛاے۔ پالک یُتھُے فرٛاے گژھِ، اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز مرژٕوانٛگَن چمچہٕ زٕ، گرم مسالہٕ چمچہٕ زٕ، بٲدیان پاوڈر چمچہٕ زٕ۔ یہِ مسالہٕ کَرو أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ ییٚتٮ۪ن کَرو وۄنۍ أسۍ اَتھ منٛز چِکَن سٹاک 2 چمچہٕ ایڈ، تاکہِ یِم مسالہٕ چھِ تِم گژھن اَصٕل پٲٹھۍ مِکٕس۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، مسالہٕ چھِ اَصٕل پٲٹھۍ مِکٕس گٔمٕتۍ۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ سورُے چِکَن سٹاک اَتھ منٛز ایڈ۔ بیٚیہِ چھِ ییٚتٮ۪ن اَسہِ تھوٚمُت سبٕز ٲلہٕ، بٔڑ ٲلہٕ، دالچیٖن ژیٖٹِتھ، سُہ کَرو وۄنۍ أسۍ اَتھ منٛز 3 چمچہٕ ایڈ۔ مسالہٕ کَرو أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ اَتھ سۭتۍ مِکٕس۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز کۄکُر ایڈ، یُس اَسہِ فرٛاے کٔرِتھ اوس تھوٚمُت۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ لِڈ لگ بگ 10 مِنٹَن، ییٖتِس کالَس اَمِچ گرٛیوی کَم گژھِ۔ 10 مِنٹہِ بعد تُلو وۄنۍ أسۍ ییٚتٮ۪ن ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، سٲنۍ ریسِپی چھِ بالکل تیار۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ گرما گرم سٔرٕو بَتَس سۭتۍ۔ فرٛینٛڈس، اگرے تۄہہِ سون أزیُک ویٖڈیو پسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔